چوکس منٛز اوس خاتوٗن اکھ۔ کیٛاہ ٲس؟ زوندو خاتوٗن اکھ۔ یہِ ٲس معتاد یعنی گُجرس منٛز ٲس وٲژمٕژ۔ فرماوان، یہِ چھِ گرِ درٛامٕژ نٮ۪بر۔ ییٚلہِ نٮ۪بر درٛاے، دوٗر ووت أکِس جایہِ۔ پرٛاران پرٛاران ییٚلہِ گٔے، اما أمۍ چھُ سامانا وامانا سورُے جمع کوٚرمُت۔ یہِ چھُنہٕ پیک ٹھیلس منٛز کوٚرمُت۔ یہِ چھُنہٕ یہِ سامان بورِ منٛز کوٚرمُت۔ وۄنۍ چھُ پرٛاران، یپٲرۍ یی نہٕ ہا کانٛہہ، یہِ تُلہِ ہا تہٕ یہِ تھایہِ ہے میٲنِس کلس پٮ۪ٹھ، یا یہِ تُلہِ ہا تہٕ یہِ تھایہِ ہے میانٮ۪ن شانن پٮ۪ٹھ۔ اپٲرۍ درٛاو میون تاجدار حضرت جناب محمد رسول اللہ۔ جوانو، زُوان بندو، مےٚ ؤنۍتو کردارِ نبی کوٚت گوٚو؟ مےٚ ؤنۍتو اَتھٕ میون نبی صٲبُن کوٚت گوٚو؟ مےٚ ؤنۍتو افعالِ نبی کوٚت گوٚو؟ مےٚ ؤنۍتو تِم اخلاق کوٚت گٔے؟ مےٚ ؤنۍتو سُہ فرمان کوٚت گوٚو؟ ییٚمِچ اَسہِ تعلیٖم دِژاے 1450 ؤری میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ، جو آج 1450 سال پہلے میرے نبی نے فرمایا ہے، یہ سن لو میانیو جوانو، تمچی تعلیٖم چھُ آز تہِ دِوان جل یعنی روضہ مبارک محمد رسول اللہ۔ وہی تعلیم آج بھی مل رہی ہے۔ بوز، توجہ کٔرِو۔ اپٲرۍ درٛاو میون تاجدار، ؤنِو سٲری صلی اللہ علیہ وسلم۔ یُس نبی، ییٚمِس رۄب ووٚن، کُس وَنٮ۪س؟ ہے، مۄخصر ؤنِو، بہٕ تہِ وَنہٕ مۄخصر، کُس وَنٮ۪س؟ کیٛاہ وَنٮ۪س؟ والضحى والليل إذا سجى۔ ییٚمہِ سٕنٛدِ والضحیٰ روزُک تہِ قسم آیہِ پروردگار، ییٚمہِ سٕنٛدِ زُلفَن نازن ہُنٛد تہِ قسم آیہِ ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ یور یپٲرۍ درٛاو، أمۍ خاتوٗن کوٚر سالو، أمۍ مستوٗراتہِ کوٚر سالو، أمِس اوس وۄنۍ ایٖمان اَننَے، أمِس اوس وۄنۍ خۄدا تہِ ماننَے، أمِس اوس وۄنۍ نبی تہِ ماننَے۔ اَتی ییٚلہِ میون ٹوٹھ نبی نزدیٖک ووت، دوٚپُن، موجی وَن کیٛاہ چھے وَنُن؟ میانہِ کُبریٰ، بہٕ کیٛاہ، بہٕ ہا چھَس بے سہارٕ۔ آے خۄدا۔ کیٛاہ چھَس؟ ہے، بہٕ کیٛاہ، بہٕ ہا چھَس بے سہارٕ۔ تٔمِس سۭتۍ نہ چھُ اولادٕے، نہ چھُ کانٛہہ پٔتۍ، نہ چھُ کانٛہہ کوٗر۔ اَدٕ خاتوٗن مستوٗرات موجی وۄنۍ کیٛاہ چھِ وَنان؟ وۄنۍ وَن دٔلیٖل کیٛاہ؟ دوٚپُن، دٔچھُن نہ بچُن کٕہٕنۍ۔ اَدٕ موجی وۄنۍ کیٛاہ چھِ وَنان؟ دوٚپُن، مےٚ کیٛاہ، بہٕ چھِ بورِ اَنان یا ٹھیلہٕ اَنان، یَتھ منٛز چھُ مےٚ مال پیک کوٚرمُت، یَتھ منٛز چھُ مےٚ سورُے اخراجات بٔنمٕتۍ، دان بتہٕ مےٚ سورُے بوٚنمُت۔ موجی مےٚ وَن گژھُن کوٚت چھُے؟ دوٚپُن، بہٕ ترٛاوَے یہِ مکہ معظمہ، مےٚ چھَنہٕ یَتھ مکس منٛز بیٚہنٕچ کانٛہہ ضروٗرت۔ موجی وجہ دٔلیٖل کیٛاہ؟ کٔمۍ چیٖزن ژلنوونکھ ییٚمہِ کعبہٕ منٛز؟ کٔمۍ چیٖزن ترٛاونوونکھ کعبہٕ؟ کٔمۍ چیٖزن ترٛاونوونکھ بیت اللہ؟ کٔمۍ چیٖزن ترٛاونوونکھ مکہ معظمہ؟ موجی دٔلیٖل دِوان، وجہ کیٛاہ؟ دوٚپُن، ییٚتہِ کیٛاہ، بہٕ چھُس جوان اکھ آمُت۔ آے خداے، ییٚتہِ چھُ جوان اکھ آمُت۔ اَدٕ سُہ کیٛاہ وَنان؟ دوٚپُن، سُے چھُ دَپان، بہٕ چھُس خداے سُنٛد نبی۔ نعوذ باللہ، ییٚتہِ چھُ بوٚڑ بارٕ جادوٗگر اکھ آمُت۔ سُہ چھُ سانٮ۪ن بُتن دیٖدار کران، سُہ چھُ سانٮ۪ن بُتن تہِ بَربَلو وَنان۔ اَسہِ چھُنہٕ تٔمۍ سُنٛد دیٖن مانُن کینٛہہ۔ اَدٕ موجی وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ مانہٕ نہٕ تٔمۍ سُنٛد کینٛہہ۔ بہٕ چھَس تَتہِ نظرِ تہِ نعوذ باللہ کھوژان، مےٚ گژھِ نہٕ تٔمۍ سٕنٛز نظر پیٚنۍ۔ اَدٕ موجی وۄنۍ کیٛاہ؟ دوٚپُن، مےٚ دِتھ یَتھ بورِ اَتھ رژھا اَکھ، یہِ تھاو تہٕ میٛٲنِس کَلَس پٮ۪ٹھ، بہٕ لَبہٕ ہا کُنہِ جایہِ پناہ۔ بہٕ لَبہٕ ہا کُنہِ جایہِ۔ تُہۍ چھِوا توجہ؟ وَنان کَس چھُ؟ رسول کریم۔ وَنان کَس؟ حضرت جناب محمد۔ برونٛٹھ کَنہِ چھُ میٛٲنِس تاجدارَس وَنان کُفارِ خاتوٗن، تٔمِس چھُنہٕ جوڑگارٕے چھُنہٕ کانٛہہ۔ تٔمِس چھُ نعوذ باللہ جادوٗگرٕے چھُنہٕ کانٛہہ۔ اَسہِ گژھِ نہٕ تٔمۍ سٕنٛز نظر پیٚنۍ۔ مگر میون تاجدار چھُ وَنان، ؤنِو سا یا رسول اللہ۔ میون تاجدار چھُ دَپان، موجی، اللہ ابھی تو نہیں بتایا میں ہی وہ آقا ہوں جس کے بارے میں تو بات کر رہی ہے۔ ییٚمِس ژٕ وَنان چھَکھ جادوٗگر، سُے چھَے بہٕ، وُنہِ ووٚننَس نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ ووٚننَس مےٚ موجی؟ اَتھ ٲس نہٕ آیہِ تِمَن کینٛہہ۔ أنٛدٕرۍ سوٗنٛچ میٛانہِ تاجدارَن، انا رحمت للعالمین۔ دوٚپُن، پانو، ژےٚ حض چھُ خدایَن رحمت وول بنوومُت۔ دوٚپُن، موجی، اَتھ رَس نہٕ آیہِ تِمَے کینٛہہ۔ مےٚ وَن کوٚت چھُے واتناوُن؟ پانے واتنایی جناب محمد رسول اللہ۔ بوٗزِو اخلاق، بوٗزِو کردار کیٛاہ چھُ وَنان حضرت جناب محمد رسول اللہ۔ تُہۍ چھِو توجہ کرُن، زٕ وَنہٕ ہو۔ نبی صٲب تُل پننہِ شانہِ مُبارکن پٮ۪ٹھ۔ کس ووٚنوٕ؟ وجوٗہا۔ توجہ کٔرِو۔ کس ووٚن؟ پکناوان، پکناوان۔ ییٚلہِ یور کائناتُک تاجدار أمِس بوریانا یا یہِ ٹھیلانا پکناوان، پکناوان گٔے، یہِ بور پکناوان، پکناوان گٔے۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ییٚلہِ تتھ مکانس وٲتۍ، ییٚلہِ تتھ جایہِ وٲتۍ، ییٚلہِ تتھ مقامس وٲتۍ، ییٚتٮ۪ن وۄنۍ بٕڈِ ماجہِ روزُن چھُ، ییٚمِس وۄنۍ غفار خاتوٗن ییٚتٮ۪ن وۄنۍ روزُن چھُ، جہاں اسے پلانے نے لینا تھا، ییٚتہِ تٔمِس روزُن اوس، أتی ترٛوو پتھر بور میٲنۍ تاجدارن، حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ پتھر ترٛوو، موجی بِل ما ونُن کینٛہہ، بِل ما کتھ کٔرِو، ما کٔرِو، دوٚپُن نہ، نہ، مگر میون ٹوٹھ نبی ییٚلہِ رویہِ مبارک واپس پھِران، اَتہِ ییٚلہِ واپس نیرُن ہیوٚتُن، ہو میانیو جوانو، کٲفِر خاتوٗن پٔتۍ کِنۍ ناد لایان، مشرکین خاتوٗن پٔتۍ کِنۍ ناد لایان، ہو جوانو، تلا واپس پھِر۔ تُہۍ چھا توجہ؟ میون تاجدار چھُ پنُن رویہِ مبارک واپس پھِران۔ موجی بیٚیہِ چھےٚ وَنُن، یہِ چھےٚ یورٕ تھرِ تھرِ وٕچھان اَتھ وۄدُہا رویَس۔ یورٕ چھےٚ غفار خاتوٗن وٕچھان یِمَن سُرات وٕچھان رویہِ مبارکَس۔ تھرِ تھرِ ییٚلہِ وٕچھان وٕچھان گٔیَس، دوٚپنَس، موجی وٕچھان کیٛاہ چھَکھ؟ دوٚپنَس، بہٕ چھَس وٕچھان ہتا میٛانہِ گوٚبرا، ژٕ کۄس ماجہِ چھُکھ زامُت؟ نہ مےٚ نَے یُتھ حُسن وولا آز تامَتھ وٕچھمُتُے، نہ مےٚ نَے یُتھ کردار وولا آز تامَتھ وٕچھمُتُے، نہ مےٚ نَے یُتھ کردار وولا آز تامَتھ وٕچھمُتُے، نہ مےٚ نَے یُتھ چالو چلن وولا آز تامَتھ وٕچھمُتُے۔ اے میانہِ گوٚبرا، بہٕ حض چھَس چٲنِس رویَس وٕچھان، نہ ژٕ کیُتھ چمکوُن بنوومُت چھُنکھ بناوان وٲلۍ، مگر میانہِ گوٚبرا، وۄنۍ ییٚلہِ یورٕ واپس گژھکھ، کیٛاہ گژھکھ؟ کتھ کٔرِو، کتھ کٔرِو۔ وۄنۍ ییٚلہِ یورٕ واپس گژھکھ، آیہِ موجی پتہٕ دوٚپُن، یہِ نا تٔمِس جادوٗگر سٕنٛز نظر پیٚیہِ۔ خدایا نعوذ باللہ، تٔمِس جادوٗگر سٕنٛز نظر پیٚیہِ، یہِ نا تٔمِس شخصہٕ سٕنٛز جوان سٕنٛز نظر پیٚیہِ، یا یہِ نا پنُن پان نعوذ باللہ کھوٚر کرکھ، یہِ نا تٔمۍ سٕنٛز نظر پیٚیہِ۔ آ میانہِ نبی، بہٕ لگے بلاے یتھ کلامس، بہٕ لگے بلاے یتھ اخلاقن، بہٕ لگے بلاے یتھ اخلاقِ عظیمس۔ نا یُتھ اخلاق وولا اوسُکھ، دوٚپنس اللہ اکبر۔ ییٚلہِ دوٚپنس یہِ نا تٔمۍ سٕنٛز نظر پیٚیہِ، ژٕ حض چھُکھ حُسن وول آمُت بناونہٕ، ژےٚ حض چھُے کردار مبارک تہِ تمہِ آیہِ، ژٕ حض چھُکھ شوٗبوُن دوٗبوُن، مگر یہِ نا نظر پیٚیہِ تٔمِس جادوٗگر سٕنٛز، نعوذ باللہ۔ میون تاجدار کیٛاہ کران؟ یوکُن پھِرُن پنُن روے تہٕ درٛاو، مگر تبسم کوٚر میٲنۍ رسوٗلِ کریٖمن۔ اسنہٕ ترٛٲو میٲنۍ تاجدارن۔ ہا میانہِ محبوب، زُو وَندَے اتھ اسنس، زُو وَندَے اتھ تبسم کرنس، پان وَندَے اتھ اسُن ترٛاونس۔ یہِ کیٛاہ چھُ ترٛوومُت؟ ہے گوٚبرا، تلا واپس پھِر۔ اسُن کیٛاہ چھُ ترٛوومُت؟ تبسم کیٛازِ کٔرٕس؟ دوٚپُن، موجی، صُبحن پٮ۪ٹھٕے کریٛاکھ واریاہ برداش۔ نیرنہٕ وِزِ ووٚنُکھ کعبس منٛز، ییٚتہِ چھُ جادوٗگر آمُت۔ ییٚتہِ ییٚلہِ وۄنۍ واپس درٛاس، ییٚتہِ تہِ چھِ یِم دَپان، یِم تٔمِس جادوٗگر سٕنٛز نظر پیٚیہِ۔ موجی، اے خاتوٗن، ییٚمِس ژٕ جادوٗگر وَنان چھَکھ، سُہ چھُے ژےٚ برونٛٹھ کَنہِ جناب محمد رسول اللہ۔ أمِس خاتوٗن تہِ لٔجِس شکرٕ جورا، یِمو شرمگیٖن دوٚپُن، ژٕ کۭژاہ بدنصیٖب چھَکھ۔ آے خدایا، اے رسول اللہ۔ اشکت جورا ییٚلہِ ؤتھِس یِمو وٕچھو، اللہ اکبر، میٛانیو جوانو، کِتابن منٛز آمُت۔ دوٚپُن، ہا میٛانہِ گوٚبرا، پٔزۍ پٲٹھۍ یوٗت ؤنِتھ تہِ کوٚر مےٚ برداش۔ وَتہِ تہِ واتنوومَے ایٖزا، مکہ منٛز تہِ واتنوومَے ایٖزا، نیرنہٕ وِزِ تہِ چھےٚ وۄنۍ ایٖزا دِوان۔ مگر آز آز توٚرُم پٔزۍ پٲٹھۍ یہِ فِکرِ، پٔزۍ پٲٹھۍ چھُ سُہ جناب محمد رسول اللہ۔ او بیٹے، او بیٹے، او نبی اللہ علیہ الصلوۃ والسلام، مجھے بھی اپنے دامن مبارک کے سائے میں پکڑ۔ وۄنۍ یۄس مےٚ آز تام غلطی گٔے، سۄ گٔے معاف۔ اب مجھے بتا، مجھے کیا کرنا ہے؟ یُس بہٕ بنہٕ چون وفادار اُمتی یا رسول اللہ۔ یِم ٲسۍ کردار، یِم ٲسۍ احوال حضرت جناب محمد۔ تُہۍ چھا توجہ سارنٕے؟ ؤنِو سٲری صلی اللہ علیہ۔